بار دیُتُے خۄدایَن، ییٚتہِ نا دٲدِسٕے یوتن بنکھ آزمٲیش، ییٚتہِ نا تنگ دستی یوتن بنکھ آزمٲیش میانہِ جوانا، ییٚتہِ نا کانٛہہ گُزریو چانہِ گرٕ منٛز، أتھۍ یوت بنکھ آزمٲیش۔ نا، نا، بلکہِ ییٚلہِ خۄدایَن نوکری لوگُکھ، دٔپۍ زِ یہِ چھِ میانہِ باپتھ آزمٲیش۔ ہر ساتہٕ ٲسۍ دپان، "هذا من فضل ربي ليبلوني أأشكر أم أكفر۔" دپان، یہ میرے اللہ کا فضل ہے اور مجھے آزمایا جا رہا ہے کہ میں شکر گزار بنوں گا کہ ناشکری کرنے والا۔ ژٕ ٲسۍ غمس منٛز تہِ دپان، "إنا لله وإنا إليه راجعون۔" ژٕ ٲسۍ تتھ منٛز تہِ الحمد لله رب العالمين پران، اور ژٕ ٲسۍ خوشی منٛز تہِ دپان، "ليبلوني أأشكر أم أكفر۔" یہ میرے لیے آزمائش ہے کہ میں شکر گزار بنوں یا ناشکری کرنے والا۔ لہذا میانہِ عزیزو، رحمت نبی علیہ السلام سٕنٛدیو غلامو، ییٚتہِ رب ذوالجلال انعامات دِوان، نعمت عطا کران، خوشی عطا کران، دولت عطا کران، تتہِ چھِ یِم چیٖز آسان آزمٲیش از طرفِ خدا۔ رب دپان، میری نعمتیں جب میرے بندوں کو مل جاتی ہے، کچھ میرے بندے میری آزمائش میں کامیاب ہو جاتے ہیں۔ یِمن نعمت میلان شکر گزار بنان، لیکن بعض چھِ تِم تہِ یِمن نعمت میلے، اب وہ گناہگاری کے لیے کمر باندھ دیتے ہیں، نہ کبھی صبح مسجد کو آتے ہیں، نہ دن میں کبھی خدا کو یاد کرتے ہیں، نہ شام کو کبھی اللہ کی یاد میں 5 منٹ گزارنے کے لیے تیار ہے۔ وہ متکبر بن جاتے ہیں، فخر و ناز اور غرور کا شکار ہو جاتے ہیں۔ اللہ تبارک و تعالیٰ سٕنٛدیو بندو، پتہٕ چھِ دپان، اس میں میرے اللہ کا کیا کرم، نعوذ باللہ من ذالک، یہ میری محنت کا صلہ مجھے ملا ہے۔ میں نے یہ نہ کیا ہوتا تو دولتیں نہ ہوتی، میں نے ڈگریاں نہ کی ہوتی تو نوکری نہ ہوتی۔ لہذا میانہِ عزیزو، ییٚتہِ کانٛہہ تنگی آزمٲیش چھے، نقصان آزمٲیش چھے، غم آزمٲیش چھے، مصیبت آزمٲیش چھے، پنُن کانٛہہ قریبی مرنہٕ گڑِ آزمٲیش چھے، دنیا منٛز نیرنہٕ وِزِ آزمٲیش چھے، تتہِ چھُ ییٚلہِ باغس برکت کری خدا، یہ بھی تمہارے لیے آزمائش ہوتا ہے۔ اللہ اکبر، اولاد دی خدا، یہ بھی آزمائش ہے۔ کوٗر دِژٕے خدایَن آزمٲیش، نیٚچوٗ دِتُے خدایَن آزمٲیش، رُت جور دِتُے خدایَن آزمٲیش، والدین دِتی پروردگارن آزمٲیش، مکان کوٚرنے عطا آزمٲیش، ڈگری ہولڈر بنوونکھ آزمٲیش، چشمہٕ کرنے عطا آزمٲیش، اتھٕ کرنے عطا آزمٲیش، تندرستی کرنے عطا آزمٲیش، صحت کامل کرنے عطا آزمٲیش، خوبصورتی کرنے عطا آزمٲیش۔ اللہ اکبر، ییٚمہِ رنگہٕ نوازنکھ خوشی سۭتۍ، اس خوشی میں تمہیں بس اتنا ضرور کہنا پڑے گا، میرے نوجوانوں، میرے وقت کے مسلمانوں، لِيَبْلُوَنِي أَأَشْكُرُ أَمْ أَكْفُرُ۔ یا چھِ میانہِ باپتھ آزمٲیش خوشی۔ رب چھُ وُچھان کہِ بہٕ بنا شُکر گُزار کِنہٕ تٔمۍ سٕنٛز ناشُکری کرن وول۔ برسر مطلب موضوع کی بات کریں۔ نبی آخر الزمان علیہ الصلوۃ والسلام سٕنٛدیو عاشقو، نام لیوا غلامو، غمخوار نبی علیہ الصلوۃ والسلام سٕنٛدِس محبتس منٛز جمع گژھن والیو، کانٛہہ زیادٕ وقت لاگنہٕ ورٲے، یتھ دُنیاہس منٛز یِم آزمٲیشہِ أکِس اِنسانس گژھان چھِ، یِم تہِ آزمٲیشہِ أکِس اِنسانس گژھان چھِ، تِمن آزمٲیشن چھُ بیٚیہِ اکھ قٕسم، سُہ گوٚو مُختٔلِف نعمت۔ مُختٔلِف نعمت۔ عام طور پر ییٚلہِ أسۍ وٕچھان چھِ، أسۍ چھِ دَپان، آزمٲیِش گٔے، ییٚمِس مُصیٖبت آو۔ چھِنہ وَنان؟ آزمٲیِش گٔے، ییٚمِس دود کوٚرُن، ییٚمِس نۄقصان گوٚو، تنگ دستی آے، غُربتُک شِکار گوٚو، پننیو قریبی رشتہٕ دارو منٛز کٲنٛسہِ انتقال گوٚو یا وغیرہ۔ أتھۍ ہی کینٛہہ تِم لمحات ییٚلہِ انسان سٕنٛزِ زندگی منٛز یِوان چھِ، أسۍ دَپان، أمِس چھِ یہِ آزمٲیِش۔ مگر ییٚلہِ أسۍ قرآنِ کریٖمس چھِ سنان، قرآنِ کریٖمس چھِ غور کران، تیٚلہِ چھِ أسۍ بیٚیہِ اکھ کتھ فکرِ تران کہِ مُصیٖبت و پریشٲنی یوتن چھنہٕ آزمٲیِش آسان۔ نہ۔ کٲنٛسہِ رشتہٕ دارس انتقال گژھُن، تنگ دستی، فاقہٕ لگٕنۍ، یا یوت چھنہٕ آزمٲیِش آسان، بلکہِ ییٚلہِ انسانس نعمت چھِ میلان، کیٛاہ؟ اولاد، مول، موج، باغ، صحت، دولت، عافیت، تندرستی، عزت، شہرت، وقار، یا کٲنٛسہِ کوٚرنس احسان، یہِ بذاتِ خود خداین کوٚرا، رۄب سٕنٛدِ کٲنٛسہِ بندن کوٚرا، یہِ چھِ نعمت۔ شاباش، یہِ چھِ مُصیٖبت، پریشٲنی، تنگ دستی یا کٲنٛسہِ ہُنٛد انتقال گژھنُے یوت چھنہٕ آزمٲیِش، بلکہِ ییٚلہِ أمِس نعمت میلن، یِم نعمژٕ میلٕنۍ تہِ چھِ آسان انسانس آزمٲیِش۔ آ، یِم نعمژٕ میلنہِ تہِ چھِ آسان۔ ییٚتہِ ژےٚ غم چھُے باسان، آزمٲیِش چھُ، تَتہِ چھُے ژےٚ قرآن تاران فِکرِ، ییٚمہِ دۄہ ژٕ خۄش آسکھ۔ یہِ خوشی تہِ چھِ آزمٲیِش۔ شاباش، یہِ خوشی تہِ چھے آزمٲیِش۔ اوے موٗجوٗب چھُ اللہ تبارک و تعالیٰ فرمان قرآنِ کریٖمس اندر، "ونبلوكم بالشر والخير فتنة۔" رۄب فرماوان، "ونبلوكم"، اور أسۍ آزماوہو تُہۍ، بہٕ ہسا آزماوہو تُہۍ۔ مےٚ دوٚپ، خداے کِتھ کٔنۍ؟ دَپان، "بالشر والخير۔" تۄہہِ ییٚمہِ ساتَن مُصیٖبت آسہِ، تَمہِ ساتہٕ تہِ آسِوٕ آزمٲیِش۔ آ، تَمہِ ساتہٕ تہِ آسِوٕ۔ والخير، اور ییٚمہِ ساتَن تۄہہِ خٲر آسہِ، یہِ خٲر تہِ آسہِ آزمٲیِش۔ شرس منٛز تہِ آسِوٕ آزمٲیشی تہٕ خٲرس۔ توے چھِ أسۍ دَپان، أسۍ چھِ ایمان اَنان شر والخير من الله، یا خير والشر ونان۔ أسۍ چھِ خٲرس تہِ ایمان اَنان، شرس تہِ ایمان، یُس تَنہِ طرفہٕ آسہِ۔ رۄب فرماوان، "ونبلوكم"، اور أسۍ آزماوہو تُہۍ۔ میانیو بندو، بہٕ ہسا آزماوہو تُہۍ۔ بالشر والخير۔ تۄہہِ شر ٲسِن، یہِ تہِ آسہِ آزمٲیِش، تۄہہِ خٲر ٲسِن، اتھ منٛز تہِ آزماو۔ سنیے۔ تو معلوم ہوا کہ انسانس چھُنہٕ دود، دگ، مُصیٖبت، تنگ دستی یوتن آسان۔ اللہ تعالیٰ بچٲیِن، مکانس ہیوٚتُن نار، باغس پیوٚو ڈونٛٹھ، یِمے یوت چیٖز چھِنہٕ آزمٲیِش آسان۔ نہ۔ آزمٲیِش چھِ ییٚلہِ اتھ باغس ژےٚ 500 پیٹہِ اوسُکھ دپان وسنہِ گژھن، اتھ ووت 1000۔ آزمٲیِش چھِ، ژٕ چھُکھ دپان بُنیُل آو، اللہ تعالیٰ بچٲیِن۔ ژٕ چھُکھ دپان میون مکان ہیٚکہِ نہٕ اتھ منٛز بٔچِتھ، یہِ بچو۔ ژٕ یُس خۄش گوٚکھ، یہِ خوشی تہِ چھِ آزمٲیِش۔ ژٕ لوگُکھ نوکری، یہِ چھِ آزمٲیِش۔ ژےٚ دِتُے خۄدایَن نیٚچوٗ، یہِ تہِ چھِ آزمٲیِش۔ ژےٚ کٔرنے کوٗر عطا، یہِ تہِ چھِ آزمٲیِش۔ کانٛہہ بے اولاد روزُن، یہِ یوتن چھَنہٕ آزمٲیِش۔ کٲنٛسہِ اولاد آسٕنۍ تہِ چھِ۔ ییٚلہِ ژٕ قرآنس رۄب ییٚتہِ تنگ دستی چھُ دِوان، آزماوان، تتہِ چھُ دولت دِوان، دپان، یہِ تہِ چھو آزمٲیش۔ رۄب ییٚتہِ نعمتن ہٕنٛز کمی چھُ تھاوان تہٕ آزماوان، تتہِ چھُ نعمتن ہُنٛد انبار کران تہٕ یہِ تہِ چھُ آزمٲیش۔ سنیے، حضرت سلیمان علیہ الصلوۃ والسلام چھِ دربارس منٛز بِہِتھ۔ مشہوٗر واقعہ چھُ۔ ییٚلہِ ملکہ بلقیسہ چھِ پکان ملکہِ یمنہٕ پٮ۪ٹھ، کتہِ؟ بولیے۔ سلیمان علیہ السلام سٕنٛدِس اتھ رہٲیش گاہس منٛز نزدیٖک۔ حٲضِرِ خدمت چھُ گژھُن خدمتس منٛز سلیمان علیہ السلام سٕنٛدِس۔ ییٚلہِ نزدیٖک وٲژ، یہِ قٲفلہٕ چھُ دربارِ عالیس نزدیٖک، کم قلیٖلٕے دوٗرِ رَس چھُ وۄنۍ۔ حضرت سلیمان علیہ السلام ووٚتھ پننٮ۪ن دربارین، "أيكم يأتيني بعرشها قبل أن يأتوني مسلمين۔" دوٚپنکھ، تۄہہِ منٛز کُس چھُ یُس تٔمۍ سُنٛد سُہ تختہٕ دی مےٚ تہنٛدِ گرِ أنِتھ؟ تٔمِس گژھِ وۄنۍ آسُن کلمہٕ پرنَے، سُہ آیہِ یور اسلام قبوٗل کرنہِ۔ کُس چھُ تۄہہِ منٛز یُس تٔمۍ سُنٛد تختہٕ مےٚ دی أنِتھ؟ تختہٕ چھُ 40 گز زیچھرٕ، 30 گز تھزرٕ۔ 500 خاتوٗن چھِ تختس رٲچھ۔ ترٛٮ۪ن دیوارن منٛز چھُ تخت، اکھ دیوار تہٕ قُلُف، اتھ دیوارس نیٚبرۍ بیٛاکھ، تتھ نیٚبرۍ بیٛاکھ۔ یہِ چھُ دپان سلیمان علیہ السلام پننٮ۪ن غلامن، "أيكم يأتيني بعرشها قبل أن يأتوني مسلمين۔" سلیمان علیہ السلام ونان پننٮ۪ن غلامن، سلیمان علیہ السلام ونان پننٮ۪ن یِمن حوارین، پننٮ۪ن یِمن اُمتین ونان سلیمان علیہ السلام، دپان، کُس چھُو تۄہہِ منٛز، او میانیو غلامو، کُس چھُو تۄہہِ منٛز، يأتيني بعرشها، یُس تٔمِس ملکہ بلقیسہ ہُنٛد تختہٕ دی مےٚ أنِتھ، قبل أن يأتوني مسلمين۔ سلیمان علیہ السلام فرماوان، دپان، گو میانیو غلامو، تلا تۄہہِ منٛز کُس چھُ یُس مےٚ تٔمِس ملکہ بلقیسہ ہُنٛد تختہٕ دی دربارس منٛز واتنٲوِتھ؟ سۄ چھِ کٔژ تام قدم وٕنہِ میانہِ دربار نٮ۪بر۔ سۄ گژھِ آسٕنۍ وٕنہِ یور واتنَے۔ تٔمِس گژھِ آسُن کلمہٕ پرنَے۔ تۄہہِ گژھِوٕ تختہٕ آسُن میٲنِس دربارس منٛز حٲضِر کوٚرمُت۔ قال عفريت من الجن أنا آتيك به قبل أن تقوم من مقامك۔ فرماوان دربار منٛز ووٚتھ جِن اکھ تھوٚد، بوٚڑ بارٕ جِن گوٚو کھڑا۔ دوٚپُن، أنا آتيك به۔ اے سلیمان علیہ السلام، مےٚ دِکھا آرڈر، مےٚ دِکھا حُکُم، بہٕ اَنہٕ یہِ تختہٕ چٲنِس دربارس منٛز۔ اللہ اکبر، قبل أن تقوم من مقامك۔ دوٚپُن، مےٚ لگی نہٕ زیادٕ ٹایم کینٛہہ۔ ہتا جِن، تیٚلہِ کوٗتاہ کال لگی؟ دوٚپُن، ژےٚ آسٮ۪کھ پننہِ جایہِ تھوٚد وۄتھنُے، مےٚ آسی تختہٕ واتنومُت۔ اللہ، ژےٚ آسی پننہِ جایہِ تھوٚد وۄتھنَے، قبل أن تقوم من مقامك، مےٚ آسی چانہِ تھوٚد وۄتھنہٕ برونٛٹھ تختہٕ ژےٚ برونٛہہ کنہِ حٲضِر کوٚرمُت۔ سلیمان علیہ السلام ووٚتھ، دوٚپُن، نہ، نہ، یہِ گوٚو واریاہ زیادٕ ژیر، اتھ لگہِ واریاہ ٹایم، لہذا تۄہہِ منٛز اگر بیٚیہِ کانٛہہ چھُ، سُہ گٔژھِو کھڑا، یُس امہِ کھۄتہٕ واریاہ کم ٹایمس یہِ تختہٕ واتنایہِ۔ اتہِ گوٚو کاتب کھڑا، سلیمان علیہ السلام سٕنٛدِ دربارُک ولی، اُمتی سلیمان علیہ السلام سُنٛد عزیزو، آصف بن برخیا رضی اللہ تعالیٰ عنہ۔ دوٚپُن، أنا آتيك به قبل أن يرتد إليك طرفك۔ مےٚ دِ حض اجازت، بہٕ حض اَنَے یہِ تختہٕ تِمو ترٛیٚیو مخبل کوٹھرِیو منٛز نٮ۪بر کٔرِتھ۔ بہٕ حض اَنَے یہِ تختہٕ، بہٕ حض واتناوَے چٲنِس دربارس منٛز۔ مےٚ نہ حض لگی زیادٕ ٹایم کینٛہہ۔ حض تیٚلہِ کوٗتاہ کال؟ قبل أن يرتد إليك طرفك۔ دَپان، ژےٚ آسی أچھ ٹِٹوار کرنَے، مےٚ آسی تختہٕ واتنومُت۔ اللہ اکبر۔ فرماوان سلیمان علیہ السلامن ییٚلہِ بوٗز، اجازت دیُتنس۔ عبداللہ بن عباس رضی اللہ عنہما فرماوان، دپان، قسم خدا، آصف بن برخیا گوٚو نہٕ غٲب تہِ برونٛہہ کنہِ کِہیٖنۍ۔ سلیمان علیہ السلامن ترٛوو نظر تختہٕ وٕچھُن موٗجوٗب۔ آصف بن برخیا أچھ ٹِٹوارو منٛز، within no time دوٚیِم کُس گژھِ غٲب دربار منٛز؟ اللہ اکبر میانیو عزیزو، تختہ بھی آ گیا اور لانے والا غائب بھی نہیں ہوا۔ عزیزو میانیو بزرگو، یُتھُے وۄنۍ یہِ وُچھ سلیمان علیہ السلام، اللہ تختس کُن نظر ترٲو، أمۍ ووٚن نہٕ بدل کانٛہہ چیٖز کینٛہہ، أمۍ ووٚن، "هذا من فضل ربی۔" دوٚپُن، یہ میرے اللہ کا کرم ہے، میرے غلاموں کو ایسا بنایا ہے کہ یہ ان کاموں پر اللہ کے کرم سے قادر ہو گئے ہیں۔ اور عزیزو، یُتُے نہٕ کینٛہہ، سلیمان علیہ السلام برونٛہہ کُن وۄنۍ مزید کلام کران۔ اللہ اکبر، دپان، یہِ چھُ فضل میٲنِس خۄدایہِ سُنٛد، یِم چھِ انعام میٲنِس خۄدایہِ سٕنٛدۍ۔ شُکُر کران کران سلیمان علیہ السلام، یہِ ووٚنُن نہٕ کینٛہہ، یہ دیکھو میرے غلام، میرے غلام اتنے کمال والے تو میں کتنا ہوں گا؟ یہ نہیں کہا، بلکہ سلیمان علیہ السلام فرموو، دوٚپُن، هذا من فضل ربی لیبلونی أأشکر أم أکفر۔ اللہ اکبر، دوٚپُن سلیمان علیہ السلام، دوٚپُن، یہِ ہسا چھُ میٲنِس رۄبہٕ سُنٛد انعام میانٮ۪ن غلامن، میٲنِس رۄبہٕ سُنٛد کرم میانٮ۪ن غلامن، فضل میٲنِس پروردگار سُنٛد میانٮ۪ن غلامن، لیبلونی أأشکر أم أکفر، تاکہ رب ذوالجلال آزمایہِ پننِس پیغمبرس امہِ آیہِ کہ سلیمان علیہ السلام بنیا أشکر أم أکفر، سلیمان علیہ السلام بنیا شکر گزار کِنہٕ ناشکری کرن وول۔ لہذا سلیمان علیہ السلامس ٲس خوشی وٕنکٮ۪ن، مگر أمۍ دوٚپ، دوٚپُن، یہ خوشی بھی آزمائش ہے، بہٕ گژھٕ نہٕ وٕنکٮ۪ن متکبر نعوذ باللہ بنُن کینٛہہ، یہِ تہِ چھم آزمائش، بہٕ گژھٕ نہٕ وٕنکٮ۪س دپُن، یہ دیکھو کمال میرے ایک غلام کا، اور غلام کے نبی کا کمال کیا ہوگا۔ نہ نہ، بس عاجزی، بس انکساری۔ دوٚپُن، یہ میرے لیے آزمائش ہے، لیبلونی أأشکر أم أکفر، کہ بہٕ بنا شکر گزار کِنہٕ بہٕ بنہٕ ناشکری کرن وول۔ اَمہِ آیہِ ییٚلہِ نعمتن ہُنٛد انبار دیُتُے خۄدایَن، یتنا دٲدِسٕے یوتن بنہِ آزمٲیش، یتنا تنگ دستی یوتن بنہِ آزمٲیش میانہِ جوانا، یتنا کانٛہہ گُزریو چانہِ گرٕ منٛز، أتھۍ یوت بنٮ۪کھ آزمٲیش۔ نہ نہ، بلکہ ییٚلہِ خۄدایَن نوکری لوگُکھ، دٔپۍ زِ یہِ چھِ میانہِ باپتھ آزمٲیش۔ ہر ساتہٕ ٲسۍ دپان، هذا من فضل ربی لیبلونی أأشکر أم أکفر۔ دپان، یہ میرے اللہ کا فضل ہے اور مجھے آزمایا جا رہا ہے کہ میں شکر گزار بنوں گا کہ ناشکری کرنے والا۔ ژٕ ٲسۍ غمس منٛز تہِ دپان، انا للہ و انا الیہ راجعون۔ ژٕ ٲسۍ تتھ منٛز تہِ الحمدللہ رب العالمین پران، اور ژٕ ٲسۍ خوشی منٛز تہِ دپان، لیبلونی أأشکر أم أکفر، یہ میرے لیے آزمائش ہے کہ میں شکر گزار بنوں یا ناشکری کرنے والا۔ لہذا میانیو عزیزو، رحمت نبی علیہ السلام سٕنٛدیو غلامو، ییٚتہِ رب ذوالجلال انعامات دِوان، نعمت عطا کران، خوشی عطا کران، دولت عطا کران، تتہِ چھِ یِم چیٖز آسان آزمٲیش از طرفِ خدا۔ رب دپان، میری نعمتیں جب میرے بندوں کو مل جاتی ہے، کچھ میرے بندے میری آزمائش میں کامیاب ہو جاتے ہیں، یِمن نعمت میلان شکر گزار بنان، لیکن بعض چھِ تِم تہِ یِمن نعمت میلے، اب وہ گناہگاری کے لیے کمر باندھ دیتے ہیں، نہ کبھی صبح مسجد کو آتے ہیں، نہ دن میں کبھی خدا کو یاد کرتے ہیں، نہ شام کو کبھی اللہ کی یاد میں 5 منٹ گزارنے کے لیے تیار ہے۔ وہ متکبر بن جاتے ہیں، فخر و ناز اور غرور کا شکار ہو جاتے ہیں۔ اللہ تبارک و تعالیٰ سٕنٛدیو بندو، پتہٕ چھِ دپان، اس میں میرے اللہ کا کیا کرم، نعوذ باللہ من ذالک، یہ میری محنت کا صلہ مجھے ملا ہے۔ میں نے یہ نہ کیا ہوتا تو دولتیں نہ ہوتی، میں نے ڈگریاں نہ کی ہوتی تو نوکری نہ ہوتی۔ لہذا میانیو عزیزو، ییٚتہِ کانٛہہ تنگی آزمٲیش چھے، نقصان آزمٲیش چھے، غم آزمٲیش آزمٲیش چھُے، مصیبت آزمٲیش چھُے، پنُن کانٛہہ قریبی مرنہٕ گڑِ آزمٲیش چھے، دنیا منٛز نیرنہٕ وِزِ آزمٲیش چھے۔ تتہِ چھُ ییٚلہِ باغس برکت کری خدا، یہ بھی تمہارے لیے آزمائش ہوتا ہے۔ اللہ اکبر، اولاد دی خدا، یہ بھی آزمائش ہے۔ کوٗر دِژٕے خدایَن آزمٲیش، نیٚچوٗ دیُتُے خدایَن آزمٲیش، رُتہٕ جوڑ دیُتُے خدایَن آزمٲیش، والدین دِتی پروردگارن آزمٲیش، مکان کوٚرنے عطا آزمٲیش، ڈگری ہولڈر بنوونکھ آزمٲیش، چشمہٕ کرنے عطا آزمٲیش، اتھٕ کرنے عطا آزمٲیش، تندرستی کرنے عطا آزمٲیش، صحت کامل کرنے عطا آزمٲیش، خوبصورتی کرنے عطا آزمٲیش۔ اللہ اکبر، ییٚمہِ رنگہٕ نوازنکھ خوشی سۭتۍ، اس خوشی میں تمہیں بس اتنا ضرور کہنا پڑے گا، میرے نوجوانوں، میرے وقت کے مسلمانوں، لِيَبْلُوَنِي أَأَشْكُرُ أَمْ أَكْفُرُ۔ یا چھِ میانہِ باپتھ آزمٲیش خوشی، رب چھُ وُچھان کہِ بہٕ بنا شُکر گزار کِنہٕ تٔمۍ سٕنٛز ناشُکری کرن وول۔ اللہ۔ لہذا میانیو عزیزو، رحمت نبی علیہ السلام سٕنٛدیو غلامو، تُہۍ وٕچھِو اللہ تعالیٰ، اللہ تعالیٰ ہن کۭتیاہ نوٲزۍ، یِم متکبر بنے، نعمت کریاینکھ عطا، تخت و تاج کوٚرنکھ عطا، بادشاہت کوٚرنکھ عطا، فرعونس دِیِو نظر، ملک کوٚرُس خدایَن عطا، لیکن خدائی کا دعویٰ کر بیٹھا۔ دوٚپُن، مجھ جیسا اب کوئی اور خدا نہیں، نعوذ باللہ من ذالک۔ غرور و تکبر نے، اللہ اکبر، اسے مٹی میں ملا ڈالا۔ کیٛاہ ووٚنُن؟ دوٚپُن، اب میں ہی خدا ہوں، نعوذ باللہ من ذالک۔ نمرود کو ملک دے کر خدا نے آزمایا، نمرود نے بھی خدائی کا دعویٰ کر لیا۔ متکبر و غرور و گھمنڈی میں آ کر اللہ کی شکر گزاری کرنے کے بجائے ناشکر گزاروں میں بن بیٹھا، ناشکر گزاری کرنے والا بن گیا۔ دوٚپُن، ہے، وۄنۍ چھُنہٕ بیٚیہِ کٕہٕنۍ مےٚ ورٲے۔ نعوذ باللہ من ذالک، اب میں ہی لوگوں کا خدا ہوں۔ دوستو، یزیدس دیُت خدایَن طاقت، لیکن اس نے کیا کیا؟ شکر گزاری کرنے کے بجائے اللہ کا ناشکرا ہو گیا، اہل بیت رسول کا خون بہانے کے لیے تیار ہو گیا، امام حسین کے مد مقابل کھڑا ہو گیا۔ اوے موٗجوٗب میانیو عزیزو، تِم بدبخت بنے ناشُکری کرن وٲلۍ، ان کا نام و نشان میرے خدا نے مٹا ڈالا، کیونکہ ان کی آزمائش میں وہ ناکام ہو گئے، ناشکرے خدا کے بن گئے۔ اللہ کا عذاب نازل ہو گیا، لئن شکرتم لأزیدنکم۔ رب دپان، ییٚلہِ تُہۍ شُکر گزار بٔنِو، بہٕ کرہو نعمتن ہُرٮ۪ر۔ ولئن کفرتم إن عذابی لشدید۔ اگر تُہۍ ناشُکری کرن وٲلۍ بنیوٕ، رب دپان، تیٚلہِ چھُ میون عذاب دردناک عذاب۔ توجہ چھا؟ رب فرمان، تیٚلہِ چھُ میون عذاب دردناک عذاب۔ لہذا میانیو عزیزو، ہدایت نعمتن ہٕنٛدِ وِزِ سرکش بٔنِو۔ ییٚتہِ نعمت میلنو متکبر بٔنِو، ییٚتہِ نعمت میلنو غرور و گھمنڈی کرن وٲلۍ بٔنِو۔ کیازِ نفس چھُ انسان سُنٛد فرعونس برابر، نفس امارہ چھُ فرعون سٕنٛزِ جایہِ برابر۔ وای ووٚن علمدارن، دوٚپُن، نفسن کٔرِنم ادل تہٕ بدل، نفسن کٔرِنم زدل ژھے۔ دوٚپُن، یہِ نفس چھُنہٕ عام کانٛہہ کتھا، یُس امارُک نفس چھُ میانہِ عزیز۔ دوٚپُن، یہِ نفس میون شیطانس بدل آو۔ دوٚپُن، یہِ نا چھُ شیطان سٕنٛدِ کھۄتہٕ کم میانہِ عزیزا، یہِ نفس امار۔ کیازِ فرماوان عزیز مولانا روم جلال الدین رومی رحمت اللہ تعالی علیہ فرماوان، نفس کس را فرعون نیست۔ اللہ۔ دوٚپُن، ہر کٲنٛسہِ ہُنٛد نفس امارہ چھُ فرعونس برابر۔ یُس یہِ نفس امارہ چھُ، یہِ کتھ برابر چھُ؟ دپان، کُس اکھ چھُ ییٚمۍ سُنٛد نفس امارہ فرعون سٕنٛدۍ پٲٹھۍ چھُنہٕ کینٛہہ؟ مولانا روم علیہ رحمہ فرماوان، دپان، کُس چھُ ییٚمۍ سُنٛد نفس امارہ فرعون سٕنٛدۍ پٲٹھۍ چھُنہٕ کینٛہہ؟ لیک او راعون، کسریٰ اوٗن نیست۔ دوٚپُن، فرعونس دیُتُن وۄنۍ تخت، آمس ژھُن تخت۔ باقٕے چھُ یُس نفسِ امار چھُ، یہِ کس چھُنہٕ فرعونس برابر۔ یہِ چھُنہٕ انسانس یلہٕ ترٛاوَن وول۔ لہذا چھُ یہِ کاچہِ رٹنٕچ ضروٗرت۔ دوٚپُن، ہر کٲنٛسہِ ہُنٛد یُس نفسِ امارہ چھُ، یہِ چھُ فرعونس برابر، تَمہِ کھۄتہٕ کم چھُنہٕ۔ وۄنۍ چھِ فرق یِژٕے، فرعونس میلیو تخت، آمس چھُنہٕ تخت، آمس چھُنہٕ تخت۔ لہذا رب ذوالجلال سٕنٛدیو بندو، کائنات کہِ نبی علیہ السلام سٕنٛدیو غلامو، مطلب چھُ مولانا جلال الدین رومی رحمت اللہ تعالیٰ علیہ ییٚمہِ آیہِ فکرِ دارن دپان، اگر انسانس تہِ تخت و تاج میلہِ، یہ بھی فرعون سے کم نہیں ہوگا۔ کیازِ انسان چھُ پروردگار سُنٛد ناشُکری کرن وول، أمۍ سُنٛد نفسِ امار ییٚلہِ تختس تاجس یہِ وۄنۍ امیدوار گژھِ، شُکر گزار اوسُس بنُن، یہ بھی شکر ادا کرنے والا نہیں بنے گا۔ ان الانسان لربہ لکنود۔ رب فرماوان، بے شک یُس انسان چھُ، یہِ چھُ پروردگار سُنٛد ناشُکری کرن والیو منٛز۔ یہِ چھُ رب ذوالجلال سُنٛد ناشُکری کرن والیو منٛز۔ لہذا میانیو عزیزو، میانیو بزرگو، تُہۍ کٔرِو خیال، تُہۍ کٔرِو خیال، ییٚلہِ پروردگار عالمیٖنن، تُہۍ کٔرِو خیال، چھُنہ ییٚلہِ انسانس کینٛہہ میلان، یہِ کتہِ چھُ فرعونس نِش پتھ روزان؟ تُہۍ کٔرِو خیال، پروردگارن ییٚلہِ ژور پونٛسہٕ عطا کٔرۍ انسانس، أمِس کتہِ روزٕ پنہٕ تِم چشمہٕ تٔمی آیہِ؟ تُہۍ کٔرِو خیال، ییٚلہِ انسانس نوکری میلے، پتہٕ کتہِ چھِ تٔمِس تِم چشمہٕ روزان تٔمہِ آیہِ؟ ییٚلہِ انسانن ڈگری حٲصِل کٔر، سُہ نے مٲلِس پتہٕ بخشان تہٕ چٲنۍ تہٕ میٲنۍ چھنہٕ کتھٕے۔ سُہ چھُ دپان مٲلِس، ژٕ چھُکھ ان پڑھ، مےٚ لگہِ نہٕ وۄنۍ ژےٚ سۭتۍ پٔہر ٹھیٖک کینٛہہ، لہذا ژٕ ٲسۍ نہٕ میانٮ۪ن مجلسن منٛز یِونٕے۔ ماجہِ دپان، میانٮ۪ن یارن ٲسۍ نہٕ چاے تاران کینٛہہ، ژےٚ چھُے نہٕ تٔمہِ آیہِ آسان پلو وغیرہ پکنُک، کتھ کرنُک چھُے نہٕ طریٖقہٕ کینٛہہ۔ مےٚ چھِ گژھان یِمن یارن دوستن منٛز، یِمن منٛز چھُ مےٚ گژھان احساسِ کمتری تمہِ ساتن، ییٚلہِ چون چالو چلن تہٕ میٲنۍ بٔڑۍ بٔڑۍ یار وٕچھن۔ ہتا نفسِ امار کسُن چھُ، یُس فرعون سٕنٛدِ کھۄتن چھُنہٕ واللہ الگ، یُس فرعون سٕنٛدِ کھۄتہٕ الگ چھُ میانہِ عزیزا۔ یُتھُے انسانس کانٛہہ چیٖز میلان، غربت ٲس، تنگ دستی ٲس، ییٚلہِ انسانس مال میلیو، پتہٕ چھُنہٕ انسان کٲنٛسہِ کُن وٕچھنہٕ خٲطرٕ گژھان تیار تہِ کینٛہہ۔ کسُن نفسِ امارو چھُ میانہِ عزیز، یُس فرعون سٕنٛدِ جایہِ چھُنہٕ عزیزو۔ اللہ اکبر۔ توے موٗجوٗبن انسانس یا میلن تام چھُ ناشُکری کرن وول یہِ بنان خدایہِ سٕنٛز۔ اوے فرماوان امام اہل سنت سیدی اعلیٰ حضرت امام احمد رضا خان بریلوی رحمت اللہ تعالیٰ علیہ، دپان، رزقِ خدا کھایا کیا؟ اللہ اکبر۔ فرمانِ حق ٹالا کیا؟ شکرِ کرم، ترسِ سزا، یہ بھی نہیں، وہ بھی نہیں۔ مسجد پاکس خٲطرٕ گٔے سٲنۍ عزیز کھڑا محبتن۔ لولن تہٕ چھُ تعمیٖرات وٕچھان، سٮ۪ٹھاہ کٲم چھِ وٕنہِ یتھ مسجد پاکس پر۔ اور تۄہہِ گژھِ لگ بگ خطیب سُنٛد انتظام تہِ مےٚ پتہٕ تھوڑا، کیٛاہ پتہ زٕ جمعہ لگہِ نا، ترٛےٚ لگہِ نا، ژور لگہِ نا۔ مرکز طرفہٕ یہِ چھُ اوقاف اراکینن، یہِ ہسا یہِ پننہِ طرفہٕ چھِ یِم پوٗرٕ کوٗششہِ منٛز، تۄہہِ گژھِ نہٕ کُنہِ قٕسمٕچ کٔمی محسوٗس گژھٕنۍ کینٛہہ۔ تہٕ انشاءاللہ المستعان یِم تہِ چھِ أکِس بٔڑِس خطیب سٕنٛدِس انتظارس منٛزٕے کہِ تۄہہِ گژھِ نہٕ کُنہِ قٕسمٕچ ییٚتٮ۪سن کٔمی محسوٗس گژھٕنۍ کینٛہہ۔ تہٕ یِمن تہِ گژھِ ایپریشیٹ کرُن، یِمن تہِ گژھِ مرحبا کرُن۔ یِم چھِ تُہنٛدِ خٲطرٕ سٮ۪ٹھاہ محنت کران تہٕ تُہُنٛد تہِ گژھِ سپورٹ روزُن انشاءاللہ المستعان یِمن۔ تی سارنٕے ہُنٛد۔ بہرحال، مسجد پاکس گٔے یِم عزیز کھڑا، امہِ خٲطرٕ کٔرِو تعاوُن، پننہِ چندٕچ بٔڑ رۄپے کٔرِو مسجد پاکس یہِ ہسا یہِ وقف۔ اللہ تبارک و تعالیٰ کرِ تُہُنٛد دُنیا تہِ تہٕ ٲخرت تہِ آباد انشاءاللہ۔ تہٕ بہرحال بہٕ اوسُس عرض کران، امام اہل سنت اعلیٰ حضرت فاضل بریلوی فرماوان رحمت اللہ تعالیٰ علیہ، رزقِ خدا کھایا کیا؟ دپان ژےٚ میلیووُے رب ذوالجلال سٕنٛز نعمت، رزق میلیووُے، نوکری میلیووُے، تعالیٰ کیٛاہ؟ دوٚپُن، رِزق کھیوٚو تٔمۍ سُنٛدُے، بجر دیُتُے تٔمی، مگر فرمان ٹولُتھ توتہِ تٔمۍ سٕے خۄدایہِ سُنٛد۔ نافرمان، نہ شُکر گُزار بنیووُکھ توتہِ تٔمۍ سٕے خۄدایہِ سُنٛد۔ دوٚپُن، ہے شُکرِ کرم، تٔمۍ یُس کرم کوٚر، یہِ شُکر تہِ روٗدُے نہٕ یاد۔ تٔمۍ کوٚرُم کرم، نوکری میلیٚیَم، رِزق میلیوم، اولاد میلیوم، مکان میلیوم، باغ میلیوم، تھزر میلیوم، بجر میلیوم، عزت میلیوم، وقار میلیوم۔ ژےٚ روٗدُے نہٕ توتہِ یاد کینٛہہ۔ شُکرِ کرم روٗدُکھ نہٕ شُکر گُزارن منٛز، ژٕ دٲخل روٗدُکھ نہٕ کینٛہہ، شٲمِل روٗدُکھ نہٕ شُکر گُزارن منٛز کینٛہہ۔ ترسِ سزا۔ دوٚپُن، اگر نہٕ شُکر گُزار بنیووُکھ، سزا تہِ روٗدُے نہٕ یاد۔ تٔمے دوٚپُے، نہ شُکر گُزارن چھُ میون دردناک عذاب۔ دوٚپُن، ترسِ سزا۔ دوٚپُن، شُکر تہِ روٗدُے نہٕ یاد، سزہُک یہِ ڈر تہِ روٗدُے نہٕ یاد، خوفِ خۄدا تہِ روٗدُے نہٕ، یہ بھی نہیں، وہ بھی نہیں۔ لہذا میانیو عزیزو، رحمت نبی علیہ السلام سٕنٛدیو غلامو، ییٚلہِ نعمت میلہِ، احسان مند تہٕ شُکر گُزار گژھِ بنُن۔ کیٛاہ گژھِ بنُن؟ ؤنِو سٲری۔ خۄدایَن دِژے أچھ، أچھ نہٕ احسان۔ نابینا چھیی نہٕ۔ کۭژاہ فرق چھِ نابیناہَس تہٕ اَسہِ؟ ؤنِو سٲری۔ یُس وۄنۍ گاش دیُت، أمِس کوٗتاہ گوٚژھ احسان یاد آسُن؟ مگر چھُس نہٕ یاد۔ إن الإنسان لربه لكنود۔ انسان انسان سُنٛد شُکر کیٛاہ کرِ ادا؟ یہِ چھُنہٕ خۄداے سُنٛد تہِ شُکر گُزار کینٛہہ۔ انسان سُنٛد گِلے۔ تُہۍ چھِو مےٚ کُن سٲری؟ ژےٚ کیٛاہ گژھی میون گِلہٕ، مےٚ کیٛاہ گژھِ چون گِلہٕ؟ انسان چھُنہٕ رۄبہٕ سُنٛد شُکر گُزار۔ تہٕ انسانس کتہِ کرِ شُکر؟ تُہۍ چھا خیال؟ توجہ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، دپان نبی علیہ السلام فرموو، بنی اسرائیلس منٛز ٲسۍ ترٛےٚ شخص۔ کٔژ؟ ؤنِو سٲری بڑِ بڑِ۔ اکھ اوس کوڑُک بٮ۪مار، بیٛاکھ اوس، أمِس اوس نہٕ کلس مسٕے، بیٛاکھ اوس، یہِ اوس نابینا۔ خۄدایَن کٔر یِمن آزمٲیش، أمِس اوس ملک اکھ۔ یہِ گوٚو کوڑ کِس بٮ۪مارس نِش، وَن سا کیٛاہ گژھِ؟ دوٚپُن، مےٚ گوٚژھ میلُن شفا۔ ییٚمۍ کوٚرُن دُعا، أمِس میلیو شفا۔ دوٚپُن، مالہٕ منٛز کیٛاہ چھُے پسنٛد؟ دوٚپُن، اوٗنٹ۔ أمۍ دِژٕس حاملہ اوٗنٹِنۍ، یۄس شِکمدار ٲس۔ عیٖژ گٔے برکت مالس، دوٗر دوٗر گٔے کرٛٮ۪کہٕ، فلٲنۍ چھُ مالدار۔ عیٖژ بڑے برکت۔ یہِ گوٚو یِتھَے کٔنۍ ییٚمِس کلس مسٕے اوس نہٕ۔ دوٚپنس، ژےٚ کیٛاہ گوٚژھُے پسنٛد، کیٛاہ چھُے؟ دوٚپُن، کلس گوٚژھ مس چھُ۔ أمۍ کوٚر دُعا، کلس آو مس۔ دوٚپُن، مالہٕ منٛز کیٛاہ چھُے پسنٛد؟ دوٚپُن، گاو۔ أمۍ دِژٕس گاو شِکمدار۔ یوٗژ بڑے مالٕچ کثرت، دوٗر دوٗر چھُ چرچہٕ، فلٲنۍ چھُ مالدار۔ یہِ گوٚو نابیٖناہس نِش۔ دوٚپُن، ژےٚ کیٛاہ پسنٛد؟ دوٚپُن، چشمن گوٚژھ یُن گاش۔ خیال چھا؟ چھُ متفق علیہ روایت۔ بخاری مسلمس منٛز چھِ موجود۔ فرماوان، أمۍ دوٚپ، چشمن گوٚژھ گاش یُن، أمۍ کوٚر دُعا، أمِس آو گاش۔ حضور فرموو علیہ السلام، تام دوٚپنس، ژےٚ کیٛاہ چھُے پسنٛد مالہٕ منٛز؟ دوٚپُن، ژھاوٕج۔ أمۍ کٔر شِکمدار ژھاوٕج عطا۔ عیٖژ گٔے ژھاوٕلٮ۪ن ہٕنٛز کثرت، دوٗر دوٗر گٔے چرچہِ، فلٲنۍ چھُ مالدار۔ رۄبن سوٗز یِہوٚے ملک، دوٚپنس، وۄنۍ گژھ مُسافِر بٔنِتھ۔ ہاں، وۄنۍ گژھ۔ یہِ گوٚو گۄڈٕنیتھٕے أمِس کوڑ کِس بٮ۪مارس۔ یہِ ما چھُ آز بٮ۪مار؟ یہِ گوٚو أمِس نِش یِتھَے کٔنۍ یِہوٚے دود لٲگِتھ۔ دوٚپُن، مےٚ دِتہٕ محض رضایہِ للہ کینٛژھا، ژٕ تہِ اوسُکھ مے ہیوٗ۔ بٮ۪مار تہِ اوسُکھ تہٕ بیٚیہِ اوسُے نہٕ کِہیٖنۍ۔ سُہ ووٚتھُس اورٕ، دوٚپنَس، ہے، کیٛاہ چھُکھ وَنان؟ بہٕ اوسُس نہٕ بٮ۪مار؟ یہِ دولت میلے نہٕ مےٚ منٛزَے کینٛہہ، یہِ چھِ مےٚ بٕڈِ بَبَس ٲسمٕژ، تَسٕنٛدِس مٲلِس، تَسٕنٛدِ مٲجہِ، جدَن ہٕنٛز وراثت۔ یہِ ووٚتھُس، دوٚپنَس، ییٚلہِ ژٕ پوٚز چھُکھ وَنان تہٕ روٗزِ نہٕ، ییٚلہِ اَپزیور چھُکھ، تیٚلہِ وات بیٚیہِ توٚتُے۔ نہ شُکری کرن نا۔ یہِ گوٚو بیٚیہِ تیُتھُے، نہ مال کُنہِ، مال گوٚو ہلاک، تہٕ أمِس آو بیٚیہِ کوڑُک دود واپس۔ وۄنۍ ما میلیوس کینٛہہ؟ شکر خدا۔ ہائے ہائے۔ شکر خدا۔ لرزِ سزا، یہ بھی نہیں، وہ بھی نہیں۔ أمِس ییٚلہِ نہ شُکرُے روٗد خۄداے سُنٛد یاد، نہ روٗدُس سزہُے یاد۔ ییٚمۍ دوٚپُس، بیٚیہِ گژھکھ توٚتُے واتُن، أمِس آو بیٚیہِ کوڑُک دود واپس، مال گوٚو ہلاک۔ یہِ گوٚو بیٚیِس۔ أمِس چھُ کلس مس، دوٚپنس، ہے، ژےٚ اوسُے نہٕ کلس مسٕے۔ بہٕ چھُس غریٖب، ژےٚ اوسُے نہٕ مال تہِ۔ ژےٚ تہِ خۄدایَن مس تہِ آوُے کلس، مال تہِ۔ دوٚپنس، ہے، ژٕ کیٛاہ چھُکھ وَنان؟ بہٕ اوسُس یُتھُے خوٗبصوٗرت۔ مےٚ چھُ مال، یہِ چھُ مےٚ پننٮ۪ن بُزرگن ہُنٛد، جدن اجدادن ہُنٛد۔ بہٕ دِمے نہٕ۔ یہِ ووٚتھ، دوٚپنس، ییٚلہِ ژےٚ جدن اجدادن ہُنٛد چھُے، پوٚز چھُکھ وَنان، روٗزِ نہٕ۔ اگر نہٕ تہٕ تیٚلہِ وات بیٚیہِ تٔتھۍ حالتس واپس۔ فرماوان، کانٛہہ ٹایمٕے لوٚگ نہٕ، مال گوٚو ہلاک۔ أمِس ژوٚل بیٚیہِ کلس مس نیٖرِتھ، یہِ ووت بیٚیہِ توٚتُے۔ یہِ گوٚو نابیٖناہس۔ نابیٖناہس دوٚپُن، یاد ٲسۍزیو تھاوان، ییٚمۍ احسان مند بٔنِتھ شُکر گُزٲری کٔر نہ، تیٚلہِ چھَنہٕ رونقس کمی گژھان، دولتس کمی گژھان، ورنہ چھُ گژھان، ؤنِو سٲری، رۄب سُنٛد عذاب نٲزِل۔ پتہٕ چھِنہٕ تِم مزٕ روزان باقٕے۔ یاد گژھِ تھاوُن، یاد گژھِ تھاوُن۔ تیٚلہِ ییٚلہِ رۄبس نہ شُکر گُزٲری کٔرِو، پتہٕ کیٛاہ روزِ؟ حضوٗرو فرموو، "من لا یشکر الناس لا یشکر اللہ۔" دوٚپُن، یُس نہٕ لُکن شُکر گُزار بنہِ، سُہ چھُنہٕ رۄب سُنٛد تہِ شُکر گُزار بنان کینٛہہ۔ لہذا لُکن ہُنٛد تہِ شُکر گُزار بنُن۔ یُس لُکن شُکر گُزار بنہِ، سُہ کرِ خۄداے سُنٛد تہِ شُکریہ ادا۔ ییٚمۍ لُکن لت دِژ، سُہ کیٛاہ کرِ پروردگار سٕنٛدِ نعمژن قدر؟ تُہۍ چھا مےٚ کُن سٲری؟ توجہ رکھیے۔ نابیٖناہس یُتھُے وننہٕ آو، ژٕ وَن حض، کینٛژھا گوٚژھ، ژےٚ آسے نہٕ چشمن گاشٕے؟ دوٚپُن، بِلکُل، مےٚ اوس نہٕ چشمن گاش، مےٚ دیُت خۄدایَن چشمن گاش تہِ، مال تہِ دیُتنم۔ یوٗتاہ خۄش چھُے تیوٗت نہٕ ییٚمہِ منٛز، اس میں میرا کچھ بھی نہیں، میرے خدا کا ہے۔ یہِ ووٚتھُس، دوٚپنس، ژٕ گوٚکھ آزمٲیشہِ منٛز کامیاب، چٲنۍ یِم باقٕے زٕ یار، تِم گٔے ناکام تہٕ تِمن کوٚر خۄدایَن پنُن سزا نٲزِل۔ سنو میرے عزیزو، مےٚ دوٚپ نا، احسان مند گژھِ بنُن۔ کیٛاہ گژھِ بنُن؟ سُہ شخصا اکھ اوس جنگلس منٛز بِہِتھ، لومڑی چھِ پکان، بلکہ لومڑی نہیں، بھیڑیا چھُ، رامہٕ ہوٗن چھُ، جنگلی ہوٗن آسان، سُہ بوٚڑ بار شِکٲرۍ۔ یہِ آو، دوٚپنس، مےٚ چھِ پٔتۍ پٔتۍ شِکٲرۍ لاران، مےٚ کر تہٕ کینٛژھا، بہٕ گوٚژھ بچُن۔ أمۍ شخصس اوس مال بوہرِ منٛز بٔرِتھ۔ أمۍ کوٚر اَڑہنا نٮ۪بر، یہِ ژھُن أتھۍ منٛز، پٮ۪ٹھٕ ژھُننس بیٚیہِ یہِ مال۔ تُہۍ چھا توجہ؟ ہُم آے، اَتہِ وٕچھُکھ بوہرِ پٮ۪ٹھ کَنۍ مال تہٕ یِمو ووٚنُس، نہ حض، ژٕ کیٛاہ کران؟ دوٚپُن، نہ حض، یہِ مال ہٮ۪تھ پکان سفرس۔ درٛاے یِم۔ کینٛہہ کال گوٚو، یہِ ووٚتھُس رامہٕ ہوٗن، دوٚپنس، نہ حض، مےٚ وَن تہٕ تِم درٛایا؟ دوٚپُن، اہن حض، تِمے درٛاے۔ دوٚپُن، مےٚ گوٚو دم، مےٚ کڑ نٮ۪بر۔ أمۍ ییٚلہِ نٮ۪بر کوٚڑ، أمۍ دِژ اورٕ یورٕ رامہٕ ہوٗنۍ نظر، اَتہِ ما وٕچھُن کٕہٕنۍ۔ دوٚپنس، مےٚ چھِ بۄچھِ لٔجمٕژ، وۄنۍ کھٮ۪مَتھ بہٕ ژٕے۔ وۄنۍ کھٮ۪مَتھ ژٕے۔ دوٚپنس، یورٕ دِموس ٹھُلہٕ بوٚک تہٕ اورٕ چھِ دِوان۔ یِہوٚے گوٚو احسان فراموش۔ دوٚپنس، وۄنۍ کھٮ۪مَتھ بہٕ ژٕے۔ ہاے ہاے۔ فرماوان میانہِ عزیزو، یہِ ووٚتھُس، دوٚپنس، ہے، مےٚ ژٕ بچووُکھ، مےٚ ژےٚ یوٗت پننہِ طرفہٕ چانہِ خٲطرٕ کوٚر۔ دوٚپُن، نہ، بہٕ کیٛاہ زانہٕ تہِ؟ بہٕ کھٮ۪مَتھ، مےٚ لٔج بۄچھِ۔ أمۍ تُج یہِ جَپھ، یہِ کھیٚیہِ، أمِس ہُہ چھُ ژلان۔ برونٛہہ سمکھیو بُزرگا اکھ۔ دوٚپنس، ہے، ژٕ کیٛازِ ژلان؟ دوٚپُن، رامہٕ ہوٗن چھُم رٹُن۔ رامہٕ ہوٗنِس دوٚپُن، کیٛاہ دٔلیٖل؟ ییٚمۍ کوٚر یہِ حال بیان کہِ یہِ اوس ژلان، شِکارٮ۪ن نِش بچوم، أمۍ کوٚر حال بیان، دوٚپُن، أمۍ بوٚرُس بہٕ بۄہرِ منٛز، پٮ۪ٹھٕ ترٛوونم یِم چیٖز، کوٚرنم دم، یہِ اوس مےٚ خبر کتٮ۪س کٕنن وول۔ ییٚمۍ وۄنۍ بدل دٔلیٖل، ہُمۍ بدل۔ بُزرگن دوٚپُس، دوٚپنس، مےٚ چھُ باسان، أمِس رامہٕ ہوٗنِس دوٚپُن، دوٚپنس، مےٚ چھُ باسان چٲنۍ دٔلیٖل چھِ تھوڑا بڑا چڑھا کے۔ مےٚ چھُنہٕ باسان یِم چیٖز واتن ژےٚ پٮ۪ٹھٕ، ژٕ واتکھ بۄہرِ منٛز۔ ہے، ژٕ کیٛاہ وَنان؟ دوٚپنس، تَل سا اَژ۔ ییٚلہِ بۄہرِ منٛز ژاو، ییٚمۍ کوٚرُس پٮ۪ٹھٕ گول بنٛد، دوٚپنس، اَن خنجر تہٕ ژھٕنُن مٲرِتھ۔ یہِ چھُ احسان فراموش۔ یہِ گژھِ پننِس مقامس واتُن۔ گول کوٚرنس بنٛد، خنجر ٹھُکنس۔ احسان فراموشس میلیو پنُن سزا۔ تہٕ لہذا میانیو عزیزو، انسان گژھِ اللہ تبارک و تعالیٰ سٕنٛدۍ احسانن قدر کرُن۔ ییٚمِس مٲلِس ماجہِ ہُنٛد سایہِ پوش، یہِ چھُ بوٚڑ احسان۔ ییٚمِس عزت شہرت کرن عطا، یہِ چھُ بوٚڑ احسان۔ ییٚمِس قدرِ ہٕنٛدۍ منصبات کرن عطا، یِم چھِ بٔڑۍ احسان۔ أمِس چھُ شُکر گُزار بٔنِتھ احسان مند بنُن۔ احسان مند بنُن اللہ تبارک و تعالیٰ سُنٛد۔ حضورو فرموو علیہ الصلوۃ والسلام، احسان مند بٔنِتھ شُکر ادا کرنُک طریٖقہٕ کیٛاہ چھُ؟ ییٚتہِ تاجدارا کیٛاہ چھُ؟ حضورو کوٚر بیان، دوٚپُن، ییٚمۍ ژےٚ سۭتۍ رٕژر کوٚر۔ کیٛاہ کوٚر؟ دوٚپُن، أمِس سۭتۍ بہتر چھُ، أمِس سۭتۍ کٔرِو تُہۍ تہِ رٕژر۔ کیٛاہ کٔرِو؟ ؤنِو سٲری۔ اگر تُہۍ رٕژر ہیٚکِو نہٕ کٔرِتھ، تیٚلہِ کٔرِو اَہنٛدِ خٲطرٕ رُت دُعا۔ اگر تُہۍ تہِ کٔرِو نہٕ أمِس سۭتۍ یہِ أمۍ تُہنٛدِ خٲطرٕ کوٚر، تُہۍ ہیٚکِو نہٕ تہِ کٔرِتھ، تیٚلہِ کٔرِو دُعا۔ یہِ دُعا کٔرِو کم سے کم اَہنٛدِ خٲطرٕ، اَمہِ سۭتۍ میلوٕ تۄہہِ اطمینان یُس أمۍ سانہِ خٲطرٕ احسان کوٚر تہٕ سپورٹ اَسہِ کوٚر، مدد اَسہِ کوٚر کُنہِ رنٛگہٕ۔ اَسہِ کوٚرُس دُعا، اَسہِ کوٚر بدلہٕ ادا۔ حضورو فرموو علیہ السلامو، تُہۍ اگر نہٕ أمۍ سُنٛد احسان ہیٚکِو تِتھَے کٔنۍ چُکٲیِتھ، کم سے کم دُعا کٔرِو۔ شاباش، کیٛاہ کٔرِو؟ اور دوسرا، فرمووُکھ، ییٚمۍ تۄہہِ کانٛہہ چیٖز عطا کوٚر، اگر تُہۍ واپس ہیٚکِو نہٕ أمِس یہِ دِتھ، تیٚلہِ کٔرِو کٲم، کم سے کم کٔرِو تعریٖف ژور تٔمۍ سٕنٛدۍ۔ کیٛاہ کٔرِو؟ لٔٹ مہٕ زٲلِوُس، تہمت مہٕ گٔنٛڈِوُس، تعریٖف ژور کٔرِوُس۔ یِمو تعریٖفو ژورو سۭتۍ کیٛاہ گژھِ؟ ییٚمۍ احسان کوٚر، سُہ چھُ تعریٖفن قٲبلٕے آسان۔ لیٚکن تھۄکن قٲبِل ما آسہِ؟ کتھ خٲطرٕ آسہِ؟ ییٚمۍ ژےٚ رُت کوٚرُے، تعریٖف نٕے لایق چھُنا؟ شاید چھُنہٕ تۄہہِ کتھ فِکرِ تران کینٛہہ۔ سُہ کتھ لایق؟ حضورو فرموو علیہ السلامو، بدلہٕ دِس، یورٕ کرُس تعریٖف ژور۔ ییٚلہِ سُہ تعریٖف ژور بوزِ، سُہ گژھِ خۄش۔ احسان کا بدلہ ادا ہو جائے، اللہ کا شکر ادا ہو جائے۔ دوستو، ترٛیٚیِم چیٖز فرموو نبی علیہ السلام، ییٚمۍ ژےٚ رُت کوٚرُے، اگر نہٕ کِہیٖنۍ دیٖہَس وۄنۍ، توتہِ دَپُس، جزاک اللہ خیرا۔ کیٛاہ ووٚنُس؟ رۄب دیٖنے، بہٕ ہٮ۪کَے نہٕ دِتھ، اَمیُک جزا دیٖنے وۄنۍ خۄداے۔ بہٕ ہٮ۪کَے نہٕ دِتھ۔ مےٚ دیُت کٲنٛسہِ رۄپیہِ لَچھا، مثال، بہٕ چھُس نہٕ یورٕ تیوٗت دَنتھرا کینٛہہ، مےٚ کٔر أمِس سۭتۍ بٔڑ کٲم۔ بہٕ ہٮ۪کہٕ نہٕ أمِس رۄپیہِ لَچھ واپس دِتھ۔ أمِس ییٚلہِ ضروٗرت آسہِ، کم سے کم دَپَس، جزاک اللہ خیرا۔ حضور فرموو علیہ السلام، لۄکٹہِ طبقے کَرُس، توتہِ دَپَس، جزاک اللہ خیرا۔ رۄب دیٖنے اَمیُک جزا۔ ژےٚ چھُے نہٕ طاقت، مگر رۄبَس سُہ کَرٮ۪س اَمیُک ادا۔ لہذا فرمووُکھ، یہِ چھُ شُکر گُزٲری ہُنٛد طریٖقہٕ۔ ترٛیٚیو قٕسمو بٔنِو شُکر گُزار۔ اکھ، اگر نہٕ ژےٚ أمۍ سُنٛد احسان ہیوٚکُتھ یورٕ نکھٕ وٲلِتھ تَمی آیہِ، توتہِ کَرُس دُعا۔ دوٚیِم، اگر نہٕ ژےٚ استطاعت چھے أمۍ سُنٛد شُکریہ ادا کرنہٕ خٲطرٕ، تَمی آیہِ ییٚمہِ یہِ بکار آوٕے، کانٛہہ چیٖز دیُتنے، اگر نہٕ ژےٚ یورٕ چھُے وۄنۍ سۄ استطاعت، ژٕ دِکھ أمِس سُے چیٖز، تَمی آیہِ یِہَس بکار، توتہِ کَرُس تعریٖف ژور۔ اگر نہٕ کِہیٖنۍ، تیٚلہِ دَپُس، جزاک اللہ خیرا، بہٕ ہٮ۪کَے نہٕ دِتھ، مگر اَمیُک جزا دیٖنے پروردگار۔ مگر افسوس، آز ییٚلہِ مٲلۍ کوٚر بچس احسان، بچہٕ چھُس دپان یورٕ، "ہے، ژےٚ کیٛاہ کوٚر میانہِ خٲطرٕ؟" مٲلِس چھُ شُر آسان پالُن۔ استاد چھُ کران احسان بچس پرناوان۔ مےٚ کٔر اکہِ دۄہ سکوٗل کِس ماسٹر جی یس اتھس مۄنۍ۔ پتہٕ پوٚکُس برونٛہہ پہن، پتہٕ ووٚن اکھا، دوٚپُن، "نہ حض، تیوٗت کیٛاہ چھُ؟ یِم کتھٕ چھِ تۄہہِ تہِ آسن بوٗزمٕژ، یہِ سر ٲسٕس کیٛازِ؟" دوٚپُن، "نہ حض، یِمن اوسُکھ ژٕ پرناونٕے تہٕ وۄنۍ احترام تہِ چھُ پوٚز چھُ۔ مگر کتھ ژٔجِس تیٚلہِ تہِ، دوٚپُن، پرناونٕے اوسُکھ۔ یِمے تنخواہ پنُن 70,000، 60,000 نِوان، ییٚتہِ یِمو 10 پرنٲے، ژٕ تہِ پرنٲو۔" مےٚ دوٚپُس، "یہِ چھُنہٕ صحیح کنسپٹ۔" دوٚپُن، "تیٚلہِ أمِس أمۍ کوٚر احسان۔ اگر نہٕ مےٚ یہِ پرنایہِ، کلاس دِیہِ ہے، توتہِ میلہِ أمِس تنخواہ۔" دوٚپُن، چھا سٲری؟ أمۍ کوٚر پننہِ کامہِ سۭتۍ وفا۔ آج میں جو لکھ رہا ہوں، یہِ نعمت چھِ مےٚ از طرفِ خۄدا، مگر ذٔریعہٕ چھُم یہِ، یہِ احسان چھُم ییٚمۍ سُنٛد۔ ییٚلہِ بہٕ أمۍ سُنٛد شُکر گُزار بنہٕ، میں خدا کا شکر گزار ہوں۔ من لا یشکر الناس لا یشکر اللہ۔ حضور فرمٲیِو، یُس نہٕ لُکن ہُنٛد شُکر گُزار بنہِ، یہِ بنہِ نہٕ رۄب سُنٛد شُکر گُزار۔ اَسہِ چھُ آز الگٕے طریٖقہ، واللہ، افسوسُک مقام، الگٕے رجحانہ بنومُت۔ ہے، یہِ کیٛاہ مُفت اوسا پرناو؟ حضور فرموو علیہ الصلوۃ والسلام، فرمووُکھ، "انما انا لکم بمنزلۃ الوالد اعلمکم۔" نبی علیہ علیہ السلام فرمٲیِن، اُستاد دَپن چھُ لۄکُٹ۔ شریعت دَپان مٲلِس تہٕ ماجہِ مُقدم چھُ، یعنی یِمن برونٛٹھ چھُ اُستاد۔ کیٛاہ چھُ؟ مول موج چھُ دُنیٲوی صحت چون ٹھیٖک بناوان۔ اُستاد چھُے چون یُس روحس سجاوان۔ مول موج چھُے جسم چون پالان پتراوان، امِچ دیکھ بھال کران۔ اُستاد چھُے چٲنِس روحس سجاوان تہٕ سواران۔ چھُ دینی اُستاد۔ توجہ چھا؟ حضور فرماو علیہ السلام، "انما انا لکم بمنزلۃ الوالد اعلمکم۔" فرمووُن، بہٕ چھُس تۄہہِ تَمی آیہِ، یِتھ کٔنۍ تُہُنٛد مول۔ نبی علیہ السلام فرموو، تُہنٛدِ خٲطرٕ چھُس بہٕ تیُتھُے یِتھ کٔنۍ تۄہہِ مول چھُ۔ تاجدارا کیٛازِ؟ دوٚپُن، بہٕ چھُسو تۄہہِ پرناوان۔ آ، مےٚ دیُتوٕ تۄہہِ علم۔ یِتھَے کٔنۍ دیُت مٲلۍ تہِ پننہِ آیہِ علم۔ یہِ گوٚوُے باغہن، یہِ گوٚوُے پنُن، یہِ گوٚوُے پۄپھ، یہِ گوٚوُے ماس، یہِ گوٚو یہِ، یہِ گوٚو یہِ گٲڑۍ، یہِ گوٚوُے بنگلہٕ، یہِ گوٚو سکوٗل، یہِ گوٚوُے فیٖسان۔ یِم گٔے ییٚمہِ آیہِ، یِم گٔے ییٚمہِ آیہِ، أمۍ مٲلۍ تہِ تھٲو نہٕ کٔمی۔ حضورو فرموو یِتھَے کٔنۍ بمنزلۃ الوالد، میٲنۍ ذات تہِ چھو مٲلۍ سٕنٛدِس منزلس۔ کیٛازِ مےٚ دیُتوٕ علم۔ مےٚ دوٚپُس تاجدارا، تَمیُک مطلب کیٛاہ گوٚو؟ دوٚپُن، وۄنۍ تری ژےٚ پانے سمجھ، ییٚمۍ مول رٲضۍ کوٚر، أمۍ کوٚر خۄدا رٲضۍ۔ اُستاد ییٚمۍ رٲضۍ کوٚر، یہِ چھُ مٲلۍ سٕنٛدِس مقامس۔ ییٚمۍ پنُن اُستاد رٲضۍ کوٚر، ییٚمۍ یہِ کتھٕ ژور ہیٚچھنو، ییٚمۍ یہِ اُستاد رٲضۍ کوٚر، أمی کوٚر رٲضۍ ذاتِ پاکہِ حضرتِ جل شانہ جل جلال۔ تو میانیو دوستو، بس وقت مۄکلیو۔ حدیث پاک اکھ زٕ پرٕ بہٕ مختصراً۔ عائشہ صدیقہ رضی اللہ عنہا فرماوان، نبی علیہ السلام فرمو، "کان یقوم من اللیل حتی تتفطر قدماہ۔" نبی علیہ السلام چھُ رٲتۍ راتس کھڑا، قدمِ نازن کھوٚت ورم۔ فقالت عائشہ، تام فرمو عائشہ صدیقہ رضی اللہ عنہا، دوٚپُن، "لم تصنع ھذا یا رسول اللہ؟" اے میانہِ نبی صلی اللہ علیہ وسلم، دوٚپُن، مےٚ ونتا میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم، ژٕ کیٛازِ چھُکھ پانس یوٗت تکلیف دِوان؟ وقد غفر اللہ لک ما تقدم من ذنبک وما تأخر۔ چانہِ سۭتۍ چٲنِس اُمتس پٔتمٮ۪ن تہٕ برٛونٛٹھمٮ۪ن غلطین کوٚر خۄداین معاف۔ ژٕ کیٛازِ چھُکھ پانس یوٗت تکلیف دِوان یا رسول اللہ صلی اللہ تعالیٰ علیہ؟ تُہۍ چھِو واللہ مےٚ چھِ آز امیر صٲب کہِ ہوٚتٮ۪س پران واز۔ تُہۍ لُکھ کوٗتاہ چھِو لول بران یتھ مسجد پاکس، یتھ جامعس۔ ہتک مےٚ ووٚنمو تۄہہِ پٔتمہِ جمعہ توٗرۍ گٔژھۍزیو۔ مگر بہٕ چھُس تُہُنٛد محبت وٕچھان تہٕ مےٚ ناچیزس خٲطرٕ تُہنٛز یہِ کٔشِش وٕچھان۔ اللہ تبارک و تعالیٰ تھٲینو سلامت۔ پروردگار تھٲینو سلامت۔ رب ذوالجلال کٔرنو اجر عظیم عطا۔ وعدٕ اکھ کٔرۍزیو مےٚ سۭتۍ۔ یِم چھِ جمعہ ژور پانٛژھ، یِم نیرن یوٗرۍ۔ مگر اکھ وعدٕ ہٮ۪مو بہٕ ہر جمعس، ییٚتہِ نہٕ جامع غٲر آباد کٔرِو۔ ییٚتہِ نہٕ جامع، اگر میٲنۍ محبین چھِ یتھ منٛز کینٛہہ، مےٚ آیہِ شُپینس یتھ ایریاہس منٛز کینٛہہ جامع، واللہ اگر بہٕ کُنہِ جایہِ جمعہ خٲطرٕ تیار گوس، امہِ موٗجوٗب یِم محبین یوٚتس یِوان ٲسۍ، تِم ترٛاین یوٚتس یُن۔ رۄب چھُم گواہ۔ بہٕ گوس سرینگر نوٗر باغ، تاکہِ تتِکۍ محبین چھِ تِم یِن، تُہۍ روٗزِو یِہوٚے مرکز آباد کران۔ دی وعدٕ سٲری میون انشاءاللہ۔ یِتھ کٔنۍ تُہۍ یتھ مرکزس لول چھِو بران، اَمی آیہِ بٔرۍزیو لول۔ مےٚ چھِ اُمید قوی انشاءاللہ۔ تہٕ بہرحال، دوٚپُن میانہِ نبی علیہ الصلوۃ والسلام، چانہِ سۭتۍ چٲنِس اُمتس پٔتِم برٛونٛٹھِم غلطی گٔے معاف، ژٕ کیٛازِ یوٗت تکلیف پانس دِوان؟ قال افلا احب ان اکون عبدا شکورا۔ دوٚپُن، ژٕ چھکھ نا یہِ پسند کران؟ اے عائشہ، دوٚپُن، کیٛاہ؟ دوٚپُن، بہٕ چھُس یہِ چیٖز یژھان کہِ بہٕ گژھٕ رۄب سُنٛد شُکر گُزار بنٛدٕ بنُن۔ مےٚ کٔرۍ خۄدایَن ییٖژٕ نعمت نٲزِل، ییٚلہِ مےٚ ساروی کھۄتہٕ زیادٕ نعمژٕ دِژٕن، بہٕ گژھٕ ساروی کھۄتہٕ زیادٕ شُکر گُزار تہِ۔ ایک آخری حدیث پاک سنیے، حدیث پاک زٕ ژور ٲسۍ مےٚ بوزناوٕنۍ تہٕ البتہ بس آخری وقت مۄکلیو۔ نبی علیہ الصلوۃ والسلام سٕنٛدۍ غلامو، حضورو فرموو علیہ الصلوۃ والسلامو، الطاعم الشاکر بمنزلۃ الصائم الصابر۔ یاد تھٲیِو تُہۍ، بتہٕ چھِو کھٮ۪وان کیٛاہ؟ ؤنِو سٲری۔ بہٕ چھُس درس دِوان۔ رۄب چھُم گواہ، بہٕ ییٚلہِ جمعہ دۄہ چھُس نا یور یِوان، پروگرامن پٮ۪ٹھ گژھنہٕ خٲطرٕ چھُس بہٕ اوٚڑ گنٹہٕ گنٹہٕ پران۔ تُہنٛدِ خٲطرٕ چھُس بہٕ 2 بجہِ شۄنٛگان برٛٮ۪سوارِ دۄہ۔ یہ میں اللہ کی رضا کے لیے کر رہا ہوں، لیکن بہٕ چھُس دَپان کانٛہہ کَتھ گٔژھو میلٕنۍ۔ اَکہِ اَکہِ حرفہٕ چھُس لیکھان پَتہٕ۔ اَدٕ چھُس بہٕ تۄہہِ برونٛہہ کَنہِ کَتھ کَران بیان۔ حضور علیہ السلامو فرمو، ابن ماجہ چھ روایت، فرمووُکھ، "الطاعم الشاکر بمنزلۃ الصائم الصابر۔" فرمون، یُس بتہٕ چاے کھٮ۪ن وول چھُنہ آسان، کانٛہہ چیٖز کھٮ۪ن وول، پتہٕ اگر أمۍ شُکُر کوٚر، وۄنۍ دٔپِو تُہۍ شُکُر کیٛاہ گوٚو؟ امہِ برونٛہہ بوزناو بہٕ بیٛاکھ حدیث پاک، امہِ سۭتۍ ترِ تۄہہِ شُکُر فِکرِ۔ انس رضی اللہ عنہ فرماوان، حضورو فرمو، "ان اللہ لیرضیٰ"، رۄب چھُ گژھان رٲضۍ، رۄب چھُ گژھان رٲضۍ، "عن العبد"، تٔمِس انسانس، "ان یاکل الاکلۃ"، یُس کانٛہہ چیٖز کھیٚیہِ، "فیحمدہ علیہا"، پتہٕ پرِ یہِ کھٮ۪تھ الحمدللہ۔ کیٛاہ پرِ؟ رۄب چھُ أمِس بندس رٲضۍ گژھان أتھی۔ ییٚمۍ کانٛہہ چیٖز کھیوٚو، أمۍ پوٚر سۭتی کیٛاہ؟ الحمدللہ۔ "او یشرب شربۃ"، اگر أمۍ شربت کانٛہہ چاے چیٚیہِ، یہِ گٔے شربت، ترٛیش، جوٗس، کینٛہہ تہِ چیوٚن، چٮ۪نہٕ وول چیٖز، یُتھُے یہِ شربت چیٚیہِ، "فیحمدہ علیہا"، بیٚیہِ پوٚرُن الحمدللہ۔ فرمووُکھ، "ان اللہ لیرضیٰ عن العبد"، رۄب چھُ أمِس انسانس أتھی رٲضۍ۔ أمۍ کیٛاہ کوٚر؟ الحمدللہ۔ وۄنۍ وٕچھِو برونٛہہ کَنہِ۔ حضوٗرو فرمو علیہ السلامو، فرمو، "الطاعم الشاکر"، ییٚمۍ وۄنۍ کھیوٚو، پتہٕ کوٚرُن شُکُر، یِہوٚے الحمدللہ پوٚرُن۔ کیٛاہ کوٚرُن؟ الحمدللہ پوٚرُن۔ اور فرمووُکھ، بسم اللہ سۭتۍ شروع، الحمدللہ سۭتۍ ختم۔ ییٚمۍ بسم اللہ سۭتۍ شروع کوٚر، الحمدللہ پوٚرُن ٲخرس پٮ۪ٹھ، أمۍ کوٚر أتھی اَمہِ نعمتُک حق ادا۔ یاد تھٲیزیو۔ ییٚمۍ کھیوٚو پتہٕ کوٚرُن الحمدللہ۔ فرمو، "بمنزلۃ الصائم الصابر"۔ رۄب چھُ أمِس تَتھ درجس پٮ۪ٹھ تھاوان، یَتھ درجس پٮ۪ٹھ دُہکِس صبردار روزدرس تھاوان۔ دُہکِس صبر وٲلِس روزدرس یُس مقام خۄدا دِوان، سُے مقام چھُ کٔمِس دِوان؟ أمِس یُس کھٮ۪تھ چٮ۪تھ کیٛاہ پرِ؟ الحمدللہ رب العالمین۔ اوے گژھِ کھٮ۪تھ چٮ۪تھ شُکُر کرُن اور اوے گژھِ نعمتن ہُنٛد احسان مند بٔنِتھ اللہ تبارک و تعالیٰ سُنٛد شُکُر کرُن، بلکہِ بندٕ سٕنٛدۍ شُکُر گُزار تہِ بٔنِو۔